inşallah. Bu expert bir deneyim. Bu da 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 Dava çek et az mal çoğuş kocası katazlar. Dava çoğuş kocası katazlar. Bu şey yem satıyor. Çünkü bah dava çek et. Yık atazlar. Anız vaku da karı üstü bardaş. Bu şey. Tak zemindar kutat kere bardaş. Hala gidiyorsun mi? Magar ima o duğunu satı marra o ciltme bunca stama satı yi şahs rapi. Yok onu kasas. Yem onca kam aşı söyledim mi? Ya da şu mal. Aşı zeti üçü kazan. Daçı raç bud peyip çıtayın yana. Çünkü kam ki daçı raç bud peyip yana. Daçı ağrı ti var ya mınkisi kımım karan. Mırtımır panu koydum yala. Aşı yıtan hati timçik panu kemşe. Ne kovunu yıtar zor ki. Açı açı. Kya aşı? Yüz mi ağa doğu yöz lagan veri patı veri türü saas, pan türü saas, ta diye saas var diye. Baba çoğuz evmiş. Çıkay meni sözü balayak. Meni sözü balayak. Çıkay bakos azad. Yit pör garas mınz ak bemar ça asan. Allah Teala baksın sadiyen şefa. Yeli yi vali has kalış bemarı bemarı şa sa patkı bana. Allah Teala kene so panni ram. Panni çara. Yani ku çot. Agar va baki çi. Kimti gız baçi? Ha bilkul. Eksen set bilkul sey. Bu sad bekur. Ne a panni dimag asma yi zehn nasa ne fi sis karu inshallah rahman ne jut rabbul alamin ne unus tam tu paydi. Agriculture sey ne yok unti di. Mes pura emir, kabul almıyor. Magar bak hiç gez baş. Hayır, ben hatvat konar çiz, zevzat konar çiz lokan. Yaman uyu ki. Tamam, kusun, tamam, sen ne yapıyorsun? Tamam, sen kusun var ne yapıyorsun? İnsan piyor, ne mi olgas? Nazik var, nazik var. Ne kadarız nazirinin? Assalamu alaikum. İç bağız, yaç na vastın. Vastın a. İmiç Gulam Muhiddin, Ganayi sir mesuret az vikenasın bağız mız. Belkol. Vatuk şiyat gamas na, tesil içi karuhum. Agar es National Highway Gulmarg Roadas pet gatsav, 4 kilometer şi yaman dur, kunzar, تو 4 کلومیٹر چھ دور ماگم ماگم اچ نزدیکی نزدیکی قصبہ بالکل بالکل تو مجن صاحب ان چھ اک قدم اتلمتن تہ کتس کنال چھ باغ یا چھ سات کنال سات کنال ا یہ سات کنال باغ یا چھ تو سر سی کول چھٹن یا سر سی کول چھٹن اس تہ بڑ اصل قدم تلمت کول چھٹن یہ تو اس اصل قدم کی کیا جی نہ ووت کنو شت سات شیت پٹھ یت باغس محنت کرا ٹھیک دوا دیوان کھاد تراوا گڑائی کرا باقی چیز کرا مگر میں آو نہ میں وہ کھت پھیڑا کال شوز با انا اخ دوا آسان چھ اخ بیمے صبح صبح انا بدل دوا سس گسا پتہ بدل بیمے آ چھ گسا ڈبل بیمے پتہ یم سی بس تھا تنگ آس حالانکہ میں اوسس ایم برو ایگریکلچر سوت کرا یس اس نے کولی تی بیٚیہِ اوسُس بہٕ یَتھ ٲلوٕ تہِ وۄپداوان یہِ چھِ یَتھ سٲرسٕے بٔستی پَتہ خاص کَر وٕچھ کِس گامَس تَمامَن چاہے لۄکٕٹۍ چھِ یا بٔڑۍ چھِ بہٕ اوسُس نِوان سٲرسِیَس یَتھ زٔمیٖنَس ٲلوٕ فصٕل کَران بیٖن اوسُس وۄپداوان باقٕے چیٖز اوسُس وۄپداوان مگر ییٚمہِ ساتہٕ مےٚ کُلۍ بٔڑۍ بٔڑۍ گٔے میون ریزِق اوس بہٕ اوسُس گُزارٕ کَران صرف ایٚگرِکَلچَر کِس ہُتھ پٮ۪ٹھ بہٕ اوسُس دَپان یَتھ باغَس منٛز یی مےٚ کانٛہہ فٲیدٕ ٲلوَن تہٕ گَنٛڈَن ٲلوٕ گَنٛڈٕ بیٖن مَرژانٛگَن برٛنٛجَل ہر کانٛہہ ویرایٹی اوسُس بہٕ یَتھ باغَس منٛز لاگان یہِ چھِ یہِ وَنہِ تۄہہِ کانٛہہ تہِ بٔستی ہُنٛد نِمہِ گامُک مگر یہِ اوس باغَس باغ یِوان ساروِیو منٛز کھٔسِتھ ماننہٕ ییٖژاہ أسۍ یَتھ محنت ٲسۍ کَران مگر یہِ گٔے راہہِ گان یہِ محنت وٕنیُک تامَتھ سٲرٕے کُنوُہ شیٚتھ سَتشیٖتھ پٮ۪ٹھ چھِ مےٚ یَتھ باغَس مۄٹھ دِژمٕژ تہٕ ڈوجِنٛگ کٔرمٕژ مگر کِہیٖنۍ نہٕ بے فٲیدٕ یہِ چھُ ووٚنمُت پونٛسہٕ لٔگۍ یَتھ واریاہ پونٛسہٕ لَبجا ییٚمہِ ساتہٕ مےٚ پَتہٕ کیٛازِ چھُکھ لون تہِ کوٚر اچھا اچھا یَتھ خٲطرٕ تِم کٔرۍ مےٚ 90,000 رۄپیہِ لون لَبجا سُہ تہِ ووٚتھ نہٕ مےٚ نَکھٕ کینٛہہ بِلکُل نہٕ کِہیٖنۍ تہِ
مےٚ گٔیو حالانٛکہِ وَلجہِ اَسہِ پھکہٕ شیٖرِتھ. اَگر نہٕ بہٕ یَژھٕ چھُ یہِ کَرٕ ہاو. مےٚ کٔر پَرُس تہِ کٲم, مےٚ کوٚر یَتھ گۄڈٕ تجرُبہٕ. مےٚ کٔر ہو کیٛاہ چھُ ہُہ کھیت چھُوا مان بوزنہٕ, ٲلوٕ ریٹ ہو کیٛاہ, یِم چھِ زٕ کنال زٔمیٖن اَتہِ نَسلہِ. اَتھ کٔڑۍ مےٚ پَرُس, مےٚ دوٚپ بہٕ وٕچھ اَتھ کیٛاہ گژھِ. اَتھ لٲگۍ مےٚ ٲلوٕ. شُکُر خۄدایَس کُن, وٕچھِو تُہۍ ٲلوٕ بۄنہٕ کۭژاہ چھِ بٔڑ. اَگر ریٹ آسہِ کَمٕے سے کَمٕے وُہَے پٕنٛژٕہَے رۄپیہِ, مگر یِم زٕ کنالہٕ دِن مےٚ رۄپیَس ژَتجی ساس پانٛژتٲجی ساس رۄپیہِ, مگر دِمو کُلیو دِتُم نہٕ دَہ پونٛسہٕ بِلکُل نہٕ کِہیٖنۍ. یِہُس لٔگۍ مےٚ سَتووُہ ساس رۄپیہِ. یُتھُے مارٕچ چھُ واتان, اپریل چھُ واتان, دَپان چھِ ہے کھاد ترٛٲیِو سا, ہے وَسا چھُ تیٖل چھَکُن, وۄنۍ چھُکھ پَتہٕ دَوا چھَکُن. أسۍ روٗدۍ اَتھ ٹرٛاے ٹرٛاے کَران, مگر بےٚ فٲیدٕ گوٚو. وٕنیُک تام گوٚو یہِ سورُے بیکار, تِکیٛازِ یہِ چھُ ووٚنمُت یُس کھیت چھے دہقان کو میسر نہ ہو رزق, اس کھیت کے ہر گوشے گندم کو جلا دو. اس لیے مجھے آج یہ مشورہ آ گیا, میں نے اب سمجھا, مےٚ سونٛچ کہِ نہ یہِ دوٚد سورُے وۄنۍ. اس لیے مےٚ زول وۄنۍ یِہوے, مےٚ کوٚر یِہوے ختم. ییٚکیاہ چھےٚ مٔزوٗر لٔگِتھ, وٕچھِو تُہۍ ییٚکیاہ یَپٲرۍ کِنۍ کوٗتاہ کوٚرُکھ. آز ٲسۍ نِوان ترٛےٚ دۄہ یَتھ کَران کٲم, وٕچھو کوتاہ چھُ. وۄنۍ چھِ ییٚکیاہ یَپٲرۍ کِنۍ نوٚمُت کیٚنٛہہ کُلۍ, ییٚکیاہ یِمن چھِ لٔگِتھ. یِم چھِ تۄہہِ سٲری سٲری بِلکُل اِنشاء اللہ رحمٰن, یِم آسن پگاہ دۄہ کٲلکیتھ دۄہَس منٛز سٲری کٔلیر کٔرِتھ. تِکیازِ وۄنۍ چھُس بہٕ ایٚگرِکَلچرَس سۭتۍ کران. ایٚگرِکَلچرن دیُت مےٚ واریاہ کیٚنٛہہ فٲیدٕ اَتھ منٛز. ایٚگرِکَلچرن بَڑو مےٚ ہاتھ, تِکیازِ تِم بٔگۍ پٮ۪ٹھ شانہٕ بہ شانہٕ, چاہے سُہ ٹنٛگمَرگہِ ہُنٛد چھُ برانچ, چاہے لال پورہ زوٗن چھُ, چاہے ٹنٛگمَرگ زوٗن چھُ, چاہے کارہما زوٗن چھُ, مگر تِم پٔکۍ مےٚ شانہٕ بہ شان. تِم چھِ مےٚ یِوان, ڈایریکٹر تہِ آے, چیٖف صٲب آے, باقٕے عملہٕ ہیٚتھ لفظہ, تِم چھِ مےٚ ییٚتٮ۪نَس حوصلہٕ افزٲیی کران. حالانکہِ یَتھ منٛز مےٚ یہِ گرٛیٖن ہاوُس تہِ دِتُکھ, اَتھ دِتُکھ مےٚ 90% سبسِڈی, بیٚیہِ دِتِکھ بیل تہِ اورے. مگر یہِ چھُ ہَتھ باے وُہَے پھٕٹہٕ. کوٗتاہ چھُ یہِ ہَتھ باے وُہَے پھٕٹہٕ؟ گوٚو دوٗنہٕ سَتھ مَلرٕ چھِ مےٚ یہِ زٔمیٖن. مگر یِمو دوٗنو سَتو مَلرو دِتۍ مےٚ وٕنیُک تامَتھ 47,000 رۄپیہِ, حالانٛکہِ وٕنہِ تہِ نیرنَس واریاہ. یِم گٔے دوٗن سَتھ مَلرٕ, دوٗنو سَتو مَلرو منٛز. نہ یہِ گٔے مارچہٕ پٮ۪ٹھ یوکو, اپریل پٮ۪ٹھ یوکو, یعنی کہِ مٔیی پٮ۪ٹھٕے فصل دیُت تۄہہِ اکھ فصل. بِلکُل بِلکُل, یَتھ چھُ حالانٛکہِ یُس تُہۍ وٕچھِو تہِ, اَتھ منٛز چھِ ٹماٹر, اَتھ منٛز چھِ لٲر کھیٖرا, اَتھ منٛز ٲس بیٖن, اَتھ منٛز ٲس پالک. یُس تۄہہِ اکھ سایڈ وٕچھو اَتھ, یہِ سُہ مۄکلو اِنشاء اللہ رحمٰن. یِمو مۄکلو مےٚ وُہَن دۄہَن تامَتھ یہِ لٲر تہٕ یہِ فصل حظ. نہ وۄنۍ چھُ مےٚ اَتھ دوٚیِم, یہِ چھُ گۄڈنیُکُے. اَچھا, یہِ چھُ وٕنہِ گۄڈنیُکُے, یہِ چھُ مےٚ گۄڈنیُکُے. یعنی کہِ 47,000 علاوٕ تہِ یِن بیٚیہِ پونٛسہٕ. بِلکُل بِلکُل اِنشاء اللہ رحمٰن, مےٚ چھُ پَنٕنہِ جایہِ پوٗرٕ خیال, اَتھ یِم 50,000-55,000 اوپر. اچھا, مےٚ وَن حظ یہِ مَشوَر, کٔمۍ دیُتنو تۄہہِ یِم کُلۍ چھُو تۄہہِ وٕنکیٚنَس 30 وٕہٕرۍ یا 35 وٕہٕرۍ کُلۍ چھِ, یہِ کٔمۍ دیُتنو تۄہہِ مَشوَر؟ تُہۍ لٲگِو سا ہُہ سَبزی کیش کرٛاپ, پونٛسہٕ ہسا چھُ اَتھ نَقٕد. بہٕ چھُس برونٛہہ پٮ۪ٹھٕے یہِ کٲم کران. اچھا, سبزی سۭتۍ بہٕ اوسُس ہیٚوان, بہٕ اوسُس کٕنان تہِ. بہٕ اوسُس تَمام پَنجابَس اوسُس بہٕ ہیٚوان, پَتہٕ اوسُس بہٕ ییٚتہِ کٕنان. بہٕ اوسُس تَتہِ سٹور کَران, ییٚتہِ اوسُس بہٕ ہیٚوان. بہٕ اوسُس پَتہٕ سوزان تِم جوٚم. اچھا, جوٚم اوسُس بہٕ سوزان, سامبا اوسُس سوزان. تَتہِ اوس کولڈ سٹورَس منٛز روزان, ییٚتہِ مٔنٛڈی اوسُس بہٕ سوزان. بہٕ اوسُس نوٗر باغَس منٛز کٲم کران, بُگامَس منٛز کٲم کران. بہٕ اوسُس فی دۄہ 7-7, 6-7, 8-8 گاڑِ تُلان, لوڈ کرناوان. پَنجاب اوسُس بہٕ اَنان, تَتہِ تہِ اوسُس بہٕ رٮ۪تَس أکِس کران کٲم, پَتہٕ اوسُس بہٕ یور سوزان. شُکُر خۄدایَس کُن, مگر باغن دیُتنَم نہٕ کیٚنٛہہ. مےٚ ییٚمہِ ساتہٕ پَنٕنہِ جایہِ باسیٛو, یہِ دیُت مےٚ کٲنٛسی مَشوَر, یہِ دیُت مےٚ پَنٕنۍ پانَن ییٚتٮ۪نَس مَشوَرٕ, نہ مےٚ کیٛاہ چھُ ہُتھ تھبی منٛز یِوان, مےٚ کُس فٲیدٕ آو تہٕ ییٚمۍ کیٛاہ نۄقصان کوٚرنو. حالانٛکہِ وۄنۍ گوٚو مےٚ یہِ دِل اَمہِ آیہِ, اَگر ٲلوٕ آسہِ یہِ کھیٚیہِ غریٖب اکھ تہِ, اگر نہٕ بَتہٕ آسٮ۪س ٲلوٕ ژور سِوِ تہِ کھیٚیہِ, سبزی آسہِ, ہاکھ آسٮ۪س, کانٛہہ چیٖز آسٮ۪س, یہِ کوٚرُن تَیار تہٕ کھیوٚن, چاہے وۄنۍ اُبلا چے ہی کھایے گا, مگر اس کا نفس پوٗرا ہو جایے گا, سیب سے نہیں آیے گا. کون سا نفس آیے گا ہم کو, کون سا نفس آیے گا ایک غریب کو. مےٚ چھا یہِ خود یہِ مَشوَرا یِمن یہِ 50 یا 30 ؤرۍین تۄہہِ یَتھ یہِ میوکن سۭتۍ کوٚرُو, تہٕ اَتھ آوا تۄہہِ نفع کِنہٕ خسارے؟ خسارے, ہمیشہٕ خسارے. آ بِلکُل, ہمیشہٕ. اچھا, ییٖتِس
تہی دوا اصل لگا مین لگا یہ اس لگ میں 700000 روپے منس تام اچھا اوت پتہ میں باشاو اک دوا چھکم پتہ چھک بیاک دوا اور گو زیادہ پتہ پتہ پر دوا ہی بات نتا سا او منس 500000 روپے دوا ہس گوم کیا اچھا میں منس مہدین صاحب یہ کیا چھ گومت یت میں واسہ یہ کیا اچھ اتما چھ اک وجہ کہ یل میں وے پھاپلاو میں وے سود رود بو چھ جب ساتھ دوا چھ گسان اہن حظ کال اوس نا اکہ سائڈ اگر یہ یور اوس اس پٹھ اہن حظ پتہ ییٚمہِ ساتہٕ بیاکھ دوا چھک تتھ گوٚو یہِ کہِ یہِ اچھا یہِ چھُ دوا سۭتۍ یہِ چھُ یہِ گوٚو دوا سۭتۍ اچھا اچھا باقٕے کیٛاہ گوٚو یہِ نِمو تۄہہِ کوٚرُو فٲصلہٕ بالکل آ بالکل بالکل آ بالکل آ دوا نہ چھکُنُے بالکل آ باغٕے ژٹٕنۍ باغٕے ژٹٕنۍ تہٕ مگر أمۍ نِش دوا مٔلۍ ہیٚنۍ تتھ دِنۍ پونٛسہٕ بس تمہِ پتہٕ پنُن پان تہِ تباہ کرُن میوٕ باغ تہِ تباہ بالکل بالکل آ یہِ چھِ بالکل بالکل آ وٕچھ حظ یہِ چھُ تۄہہِ آمنے سمجھ ہو کیٛاہ تۄہہِ چھُوا یِوان یہِ اَسہِ آ یہِ وٕچھو ہو کیٛاہ چھُ ترٛپالَس پٮ۪ٹھ یہِ چھُ ٲلوٕ اَتھ دِمو نظر یہِ چھُ دۄن کَنالَن اَتھ دِمو نظر یہِ چھُ دۄن کَنالَن سَتَن کَنالو علاوٕ چھا تۄہہِ کیٚنٛہہ باغ بیٚیہِ بِلکُل بِلکُل تِم تہِ چھا ژَٹٕنۍ سورُے سورُے چھا ژَٹٕنۍ تِم کۭتیٛاہ کَنال گژھن أتی کُل جمع تِم گژھن کَم سے کَم بَہہ کَنال بَہہ کَنال جمع بَہہ تہٕ سَتھ گٔے کُنوُہ کَنال کَنال کُنوُہ کَنال کُنوُہ کَنال یعنی کہِ کُنوُہَن کَنالَن ژٔٹِو تُہۍ سٲری باغ کٔریا کٔریا بِلکُل اگر أسۍ ایٚگرِکَلچَر کَرو چاہے دانہِ لاگوس سبزی لاگوس ٲلوٕ چھِ اَتھ منٛز ساگ مٔنڈی چھِ اَتھ منٛز برٛنجل چھُ مِری چھُ کھیٖرا چھُ ٹماٹو چھُ چاہے کانٛہہ تہِ اَکھ اَکھ چیٖز آسہِ اَتھ چھِ رۄبَس اَتھ چھُ باو یِہُس گوٚو 90 رۄپیہِ 100 رۄپیہِ یا کانٛہہ تہِ چیٖز رۄپیہِ گوٚو یہِ باو تہِ روزِ نہٕ نہ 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 یہِ باو تہِ روزِ مگر پَنُن بیٚنِفِٹ یی اَتھ برابر أمِس ٹماٹر تہِ چھِو تُہۍ وۄپدٲومٕتۍ آز بِلکُل بِلکُل تۄہہِ وٕچھو ہَتھ تہِ ڈۄڈ ہَتھ تہِ زٕ ہَتھ رۄپیہِ بِلکُل آ بِلکُل آ اَتھ آ بِلکُل آ بِلکُل حالانٛکہِ مےٚ کٔر نہٕ سۄ گَرم وازٲری کِہیٖنۍ تہِ مےٚ کوٚر واریاہ ریٹَس کَم تِکیٛازِ مےٚ دوٚپ رۄب العالمیٖنَس سوز کھیٚیِن سٲری مےٚ کوٚر نہٕ سُہ ہُتھ کیٚنٛہہ چلو بہٕ تھاوو آز سٹورَس پَتہٕ پَگاہ کیٛاہ کھَسٮ۪س پَتہٕ کیٛاہ زینہٕ بہٕ یوٗتاہ نہ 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 اَتھ چھُ خۄداے بیزار تۄہہِ کوٚروٕ فٲصلہٕ کُنوُہَن بِلکُل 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 آ چاہے میوٕ دِوان اوس یا نہٕ یانٕے آ نہ حظ ییٚلہِ نہٕ دِتُنُے نہ دیُت دِوان کیٛاہ حظ اوس ییٚلہِ مےٚ دی ہے یہِ کینٛژھا اگر مےٚ یہِ اگر بہٕ 10 لاگہٕ ہاو اور دی ہے کَہَے بہٕ ژَٹہٕ ہاو نہٕ کینٛہہ مگر ییٚلہِ مےٚ أمۍ 10 تہِ کھیوٚل یورکُے بیٚیہِ ہن تہِ پَنُن لاگَتھ تہِ یوٗرۍ پَنٕنۍ مٔزوٗرۍ تہِ یوٗرۍ محنت مَشگت تہِ یوٗرۍ ییٚلہِ مےٚ کانٛہہ فٲیدٕ آو مےٚ کیٛاہ فٲیدٕ آو یہِ شُکُر خۄدایَس کُن یہِ کیٛاہ اِنشاء اللہ رحمان مےٚ چھُ ژےٚ یَتھ یُہُس وۄنۍ چھُ مےٚ ہُتہِ ہُہ گرٛیٖن ہاوُس چھُ یا نیٚبرٕ کَنۍ چھُ مےٚ چھُ اَتھ سیٖڈ کَرُن گَنٛڈَن ہُنٛد سب ٲبی زٔمیٖن چھُو حظ تۄہہِ نہ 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 یہِ چھا اوسا خۄشکُے سٲری یہِ چھُ خۄشکُے یَتھ منٛز تِکیٛازِ ییٚتہِ چھِ آبٕچ کٔمی آسان یَتھ اوس اَسہِ آسان اَتھ یہِ ٲبی مگر آب اوس نہٕ کِہیٖنۍ آسان تہٕ یَتھ یہِ اوس گژھان تَمہِ سۭتۍ راہِ کَرنہِ ٲبی اوس یہِ کوٚت تامَتھ کوٚروٕ تۄہہِ آباد ٲبی یہِ کوٚر اَسہِ ترٛنَمتَس تام ترٛنَمتَس تام آباد ٲبی تَمہِ پَتہٕ گوٚو آب یہِ آب کٔمۍ بَلاے نیوٗ یہِ آب چھُ اَتھ پٮ۪ٹھَے وَسان یہِ چھُ رۄبہٕ سُنٛد قہر اَسہِ یورٕ آب باقٕے نہٕ کِہیٖنۍ آبٕے چھُنہٕ اَسہِ چھِ پیرَس پوٗر نالا یِوان مگر تَتھ تہِ چھُنہٕ کِہیٖنۍ تُہۍ وۄپدٲیِو بیٚیہِ دانہِ باقٕے چیٖز مگر آب چھُنہٕ مگر آب چھُنہٕ یہِ چھِ اَکھ وجہ مٲدیٖن صٲبَن چھِ دۄن کَنالَن ٲلوٕ وۄپدٲومٕتۍ تِکیٛازِ أمِس کوٚر یِمو کُلیو دھوکہٕ دھوکہٕ کوٚرہَس مٲدیٖن صٲبُن دِل چھُ سٮ۪ٹھاہ خراب گوٚمُت مٲدیٖن صٲب گۄڈٕ پرٛژھا بہٕ اَکھ کَتھاہ یِمو ہاٹیٖکَلچَر والیو ما کوٚرہا تۄہہِ اَتھ سِلسِلَس منٛز کانٛہہ رہنُمٲیی کانٛہہ یہِ حظ یہِ رَہبٔری دَوانہِ منٛز کُلٮ۪ن منٛز گُڑایہِ منٛز کھادِ منٛز اَسہِ وٕچھ نہٕ کانٛہہ ہاٹیٖکَلچَر وولہ یِوان اچھا اچھا اَلبتہ ایٚگرِکَلچَر وٲلۍ چھِ یِوان ہاٹیٖکَلچَر نہٕ کِہیٖنۍ نہ ہاٹیٖکَلچَر آو نہٕ کانٛہہ رہنُمٲیی گٔے نہ مےٚ نِش آو نہٕ اچھا مےٚ ؤنۍتو یہِ چھُ تۄہہِ دۄن کَنالَن یِم چھِ ٲلوٕ ؤیمٕتۍ بِلکُل دۄن کَنالَن دۄن کَنالَن منٛز کوتاہ درٛاو تۄہہِ وٕنکیٚنَس دۄیتٲجی ترٛوڈٕ دۄیتٲجی ترٛوڈ دۄیتٲجی ترٛوڈٕ یِم گٔے 21 کویِنٹَل اہن حظ 21-22 کویِنٹَل آ آسان یِم آ ٹھیٖک چھُ اگر أسۍ وۄنۍ یَتھ بوزو أسۍ زَن بوزو 20 رۄپیہِ یا بِلکُل بِلکُل آ آ پٕنٛژٕ تیٚلہِ گوٚو کویِنٹَل 500 500 اگر کویِنٹَل گوٚو تہٕ وۄنۍ بوزو اَسہِ 11 کویِنٹَلَن کوتاہ ووت یِم گٔے توتہِ 500-700000 رۄپیہِ 700000 رۄپیہِ گٔے ایٚکٕسٹرٛا بیٚیہِ چھِ پَتہٕ اَمہِ پَتہٕ لَگٲیِو تُہۍ بیٛاکھ فَصٕل
İnşallah Rahman bu şah lagavun aşı şalgam mudi lagavosu be lagavosu ha. Magar yem kul ditin ota şatu rapet. Ne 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 kihin kihin. Yeri mi yi diye hekin tel çatanı bıke. Yani ki dikaj şa ak avlad asa ak mal maj asa pol muti avlad. Yuta sa basa palani paga karmi yi kak kadma. Magar yem karnı me budist kadma. Kihin yem dudo ki patır. Albatta işi agriculture şu, agriculture pe her neyse saat saat devam. Eğer ismano iyi ki, mecbursa galat çünkü, işte mahkeme horticulture iş, mücrimane galti. Mahkeme horticulture, temokurun visit, yaman bağırmaz ki, yaman zemindarın sert koruknu, kısanın sert reybde ki, growerın sert koruknu mülakat ki, growerın munuknu, yat mevas kya dava çıkıyor mu viz kya dava şu çakun? Yat kulis kemiz kus kağıt çakın. Grover çıpana evan ha, horticulture wellness ayı ne yuvar ki. Em kod bod almiye ki haç. Tövbe mente vaç, kuda ra. İşe ne basa, işe tahkikatuk ak mamla ak. Bilkul. İşe tahkikatuk ak işe vak, sarkar çıpun se divan. Rabbi divan, mahkeme horticulture dekin zimdar. Avaymi kazanımız. Bilkul. Avaymi kazanımız. Eme katır ki tuy gülsak, men Grover'ın iş. Tuy gülsak, kisanın iş. İman ehlin kulin diyor nazar, sampling, sampling kiri. İman vanyu kemi vezi kus dava açu çakun. Bilkul bilkul. Kemi vezi kus kağıt çıtra. Bilkul bilkul. Agar ek kulis bemoyer leç kus bemoyer leç. Bilkul. Aht emuk tadaru kit fer çıkarın. Magar bitim van me çapsus em kaç hand ki em saati kunvan kulal kunalan hem kulis seti. İşi history, ye banyay history. Bilkul. Yani ki tay kuru yu gardnesan kunvan kunalan hem kulis seti ona em patsadi be ahtı. En patlar bir akte. En matlab go, yusuf fruit industry sunç, işi robay zava. İşi robay zava. Yegaş khatam. Yegaş khatam. Yegaş khatam. İşi khatam gasam. Lihaza sarkar us pas ziyat kunu. Hala ki, zabardast hava geldi. Yakşı yiyo. Hoca şu besin kiyat, hoca hoca. Vuşu tuy at hoca hu kul. Tuy vuşu emis zemindarız ki, bicarız kya çubum. Tuy vuşu hoca hapır ki, içinde hamsa yağ zemindar. Vuşu emsindiz bağırız ki kya çubum. Hoca şapır ki, ya ki gaz amur var. Bu şu ahtya demir ki. Ne mavani kansa he, emez okudu, advertiz panni khatre. Ne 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 ne. Jusko ana tha, bu meri samme ao. Main usko cevap de duga. Bu şu zaman, eritettay. Tu şu bar vakit. Kuşar gümüş. İnşallah Rahman ben tutayım. Kuşar vakit gayi. Bar vakit karvayı. Tu kuru bar vakit karvayı. Bar vakit gütay hüşar. Yani işte amle samle. Duno sato malra diye kaşiyetler var ne kadar? Duno sato malra diye tahta satıcısı. Satıcı. Müntesip tüm divanı. Müntesip divan. Benim sat kunu kunala tuylagi atkami. Bakın bakın maç. Atkota. Bilkul var. Kaya dani karav, baki çiz karav, alv karav. Yi. Delşa. Lagat kam. Tuğun vanunsa ki istatı kuleti. İstatı. İskar bavanla. Bakın tu. Bavanla. Ne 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 ne. Bajım ne bakın masaj panin ki. Tıbın şey panis de magas panus konu. Ben onu koyu mesvara değil diyorum ben. Dostum. Ben afne afka kud zimdar. Ay, magar tu. Horticulture mahkam kya çutey bana. Horticulture mahkam khatır kya çutey. Horticulture agar me aşe amur ka fayda. Tilo thi. Me amur ka fayda. İşte ne ona gönder ki, jis kiyet ya maysar ho diye, us kiyet ki her koşuya gundum ko jaladı. Ne ağaçın ne zamanın ne seni mi esirttiyor? İnşallah Rahman Allah Teala mangal su kadar ösmü rut. Deli maç, eğer baman, sarkarız, eğer baman, bel başı da bana çalsa şey zed. Eğer baman sarkar, bu sa sahih manan ki. Ne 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 sahih sahih sahih. Sahih kırza o atma. Ah, bilkul. Gor aspatın. Bu çöz bana sarkarız. Yi horticulture mahkeme kiriyor disband, ikinin katmı. Fayda. Ground inspection emek fayda ika. İkim katır, rapiye balaya, tanıka balaya, karoran mız pousun yıma, rapiye yıma, vatvan vatnaste pous, bihanaste pous. Tuşu vaz atsat etik fal karangin ne? Ahanı, yusuna te uşa amne samne hesap. Kya delil gayi? Bakım canan çulsuna katır batar kirke. Mahkeme kesa disband kasun?
یشو گورنمنٹ اس پانس تھا کیا ہکان کہ تو رائے کیا چھ وچھ مے نشو گومو دس وچھ اچھا نشو گومو مے مے نشو گومو یمسے یو تا دادار وا بالکل مے نشو گومو تو یت نتیج اس بالکل مے نشو ترن ور ہنز مے ہند گئی سکو مے نشو گومو دس ام پتن کیا گومان یا کیا خیال یا کیا اسی چھ ات دلس مزن پنس ات محکمس متعلق کی کی ہن کا سوچ چھن مے وات مے کس بھی کو سکول چھ یہ گل لور کو یہ گرین ہاؤس بالکل آ فصل برآمد بیشش خریدار واتان گتی اچھا آ یہ گئی ٹماٹر یہ ٹماٹر چھ واتان دئی یہ کیا اور چھ ٹماٹر ایمو پاپن اچھا اچھ ہت چھ ہائبریڈ تے اچھ ہائبریڈ یہ چھ ہائبریڈ دونو چھ ہائبریڈ بالکل اچھا یہ سی ٹماٹر کول چھ ہاں بالکل تو یہ کوتا فصلہ چھ دیوان یہ چھ دیوان 15 کلو اخکل اخکل دیوان 15 کلو آ 10 تو 15 10 تو 15 کتس کالس یہ کالس یم پاپن یہ چھ اکھ پور پاپن داغ داغ نیرا داغ داغ نیرا دکاندار واتن سری نگر سری نگر پہ سہ بیا باپ سہ کن بیس ات پہ ترے ٹور گا بالکل آ ست ولس تی سی حال ست ولس اچھا راتھ تم لر اچھا یت کت پہ اتھی یہ کیا وچان ٹماٹر بالکل ٹماٹر تیار پگہ تلن لگ مے تیار تیار مرژانگن کُل مرژانگن کُل شملہ اچھا شملہ آ شملہ اچھا اچھا فائدہ ریٹ اچھا یہ کم لوگمت یہ کم لوگمت کیا بالکل بالکل یہ اصل چیز اصل چیز سہ پیداوار یت نقد پوس لرس تو نقد کن تو نک چیز سی تلن تو کن بالکل چوپچ منڈی من ٹھیک شہرچی منڈی من بالکل تھی گھو پٹنچ منڈی من تھی اتس من گور شہر تو باقی جائے منڈی من وات ماگم دگوان ہردو عبورا بام رادا مے سی باپ یت بیاکھ نت اخ ونان محنت مے دے نہ مے دل ٹھانڈ نہ مے لدھیانہ ٹھانڈ نہ مے بمبئی ٹھانڈ ناؤ یت مزہ حساب اصل زار پار محنت مے نتہ پورے زار پار کیا اچھا یور خالی لر کلی ٹماٹر اچھا لر کل تو ٹماٹر ٹماٹر یہ اڑ پپان اڑ نیل یہ ہائبرڈ ہاکہ تیار تو یہ پندہ دہ تیار پندہ دہ تیار یہ لاگو نبر کن ات گھن منجی تی ات گی ایم ڈر
آ پندہمہِ پتہٕ یہِ لاگنہِ وۄپداوَکھ ژٕ یَتھ وۄپداوو نہ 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 یہِ وۄپداوو أسۍ یَتھ یَتھ اَسہِ کُلۍ ژٔٹۍ اچھا آ یہِ چھُ اَسہِ أتھۍ وۄپداوُن اچھا اچھا آ بِلکُل آ ہاکھ تہِ چھُ أتھۍ وۄپداوُن ساگہٕ مٔنٛڈی تہِ چھُ أتھۍ وۄپداوُن ٹھیٖک بیٚیہِ کیاہ وۄپدٲیِو تُہۍ اَتھ وۄنۍ اَتھ یِنہٕ یِمے زٕ چیٖز وٕنکیٚس وۄپنہِ بیٚیہِ چھُ گۄگجہِ گازرِ گۄگجہِ تہٕ مُجہِ تہٕ گازرِ اَتھ مَگر پَنٛدہمہِ پَتہٕ پَنٛدہمہِ پَتہٕ بِلکُل تۄہہِ چھُو اَصٕل یہِ حظ یہِ آیڈِیا آمُت تۄہہِ چھو پَروَردِگارَن یٲری کٔرمٕژ تُہۍ چھِو خۄدایَس کُن الحمدُ بر وقت ہُشارگی مگر فُلے حظ چھُ یَتھ زَبردست پٲٹھۍ الحمدُ یِمن لٲر کُلٮ۪ن حظ چھِ فُلے زَبردست پٲٹھۍ وٕچھ حظ فُلے تہِ کیاہ چھِ وٕچھ حظ یَپٲرۍ کِنۍ ییٚکیاہ یَتھ چھِ آسان کھسہِ آیہِ وٕچھ حظ ہُپٲرۍ ہُپٲرۍ کُنہِ وٕچھ حظ چھا بِلکُل بِلکُل وٕچھ حظ ہو ہُپٲرۍ أنٛدٕ بِلکُل بِلکُل ییٚکیاہ اچھا مےٚ وَنتہٕ حظ اے مٲدیٖن صٲب وٕچھ حظ یَپٲرۍ کِنۍ مٲدیٖن صٲب مےٚ وَنتہٕ اکھ چیٖز یِم ہاٹِکَلچَر وٲلۍ چھِ وَنان لٲر کُلِس یا اَلہٕ کُلِس اَتھ سا گژھِ پالِنیشَن یِنۍ کَرنہٕ میل تہٕ فِمیل یا مَرٕد تہٕ اَتھ منٛز حظ چھُ مَرٕد تہٕ زَنان مےٚ چھُ اَمیُک تَجرُبہٕ اَکھ چیٖز اچھا اچھا اَدٕ ہَسا چھُ پیداوار بَڑان وٕچھ حظ مےٚ چھُ اَکھ چیٖز تَجرُبہٕ اگر لٲر کُل اَکوے لاگو سُہ کَرِ نہٕ پالِنیشَن ٹھیٖک وۄنۍ ییٚمہِ ساتہٕ کُلِس سُہ کُل اوس بیٛاکھ یِم چھِ پانہٕ ؤنی بَنان نارمال صحیح کَتھ چھِ صحیح کَتھ چھِ یہِ چھُ تۄہہِ تَجرُبہٕ یہِ چھُ مےٚ تَجرُبہٕ پرٛٲشِم بایَن چھُس بہٕ وَنان کہِ یوٗت تیوٗت تُہۍ اَپنٲیِو سا ایٚگرِکَلچَر چاہے تُہۍ دانہِ کٔرِو ٲلوٕ کٔرِو سَبزی کٔرِو کانٛہہ تہِ چیٖزا اَکھ کٔرِو تِکیٛازِ ییٚمہِ ساتہٕ ییٚتہِ سَبزی چھِ گژھان تَیار تَمہِ ساتہٕ چھَنہٕ آسان پَنجابٕچ سَبزی کینٛہہ نہ چھِ آسان جیٚمہِ تِکیٛازِ ییٚتہِ پٮ۪ٹھ چھُ گژھان جوٚم تَمہِ ساتہٕ پَنجابَس منٛز گژھان ییٚتہِ پٮ۪ٹھ سَپلاے ٲلوٕ تہِ گژھان ییٚتہِ پٮ۪ٹھٕے وٕنکیٚس سَپلاے تِکیٛازِ یہِ چھُ اَسہِ اَصٕل آیہِ چیٖز کانٛہہ کَرِ ایٚگرِکَلچَرَس سۭتۍ لَبیا دانہِ کَرِ کانٛہہ اَصٕل چھُ توٚملہٕ کویِنٹَل چھُ وٕنکیٚس 4,000 رۄپیہِ چھُ چھا حظ زٕے کویِنٹَل نِیِو ژےٚ تِم گٔے حظ 8,000 رۄپیہِ ایٚگرِکَلچَر کیٛاہ ہُہ کیٛاہ دِیَس ہاٹِکَلچَر ہاٹِکَلچَرَس أمِس وٕچھوا وٕچھُن بَمبَے منٛز کیٛاہ ہو گیا فَلانی جگہ کیٛاہ ہو گیا مال آوا کٕنہٕ کِنہٕ کِہیٖنۍ وَٹَک بَنے سا بِلکُل آ بِلکُل آ یہِ کہِ یِمو باپارٮ۪ن پیٚوان یورے پَتہٕ دیُن وَٹہٕ گٔمٕژ ژَٹان یہِ ہسا گٔے دَرم خاتا مےٚ چھُ نہ کوٚرمُت یہِ کار بہٕ چھُس پانہٕ کوٚرمُت یہِ کار پٮ۪ٹھٕ کُلۍ تہِ وۄنۍ ہۄکھان وٕچھان چھُ چھُو حظ یہِ زیُن ویُن مٔلۍ ہیٚوان تۄہہِ ہیٚتو یہِ مٔلۍ وۄنۍ چھُو تُہۍ یِہوے کارا کران أتھۍ منٛز بنٛد کران پَنُن روزگارُک پَنٕنۍ روزگار کوٚرمُت روزگار خٲطرٕ ییٚلہِ نہٕ وۄنۍ أمِس مال درٛاو صاف روٗد یہِ گوٚو مجبوٗرٕے مےٚ چھُ حٲج صٲبَن یہِ زیُن کُنمُت تۄہہِ تہٕ تُہۍ بَنٲو کٔرِو یہِ ٹھیٖک بَنٲیِو اَصٕل پٲٹھۍ زِنہِ ہن پَتہٕ کٕنِو تُہۍ یہِ بازرَس منٛز تۄہہِ میلہِ پَنُن روزگار اَصٕل رۄپیہِ دَہ بَنن تۄہہِ اچھا مےٚ وَن حظ حٲج صٲب اکھ چیٖز ییٚمہِ ساتہٕ یہِ کُل پیٚو نہ حظ پووُن نہ پَتھر بِلکُل مےٚ گوٚو تَردُد مےٚ دوٚپ یہِ چھُ 30 ؤرۍیَن ہُنٛد کُل بِلکُل بِلکُل یہِ حظ پوٚو ژٕ حٲج صٲب پَتھر سُہ تُہۍ چھِو وَنان أمۍ نَسا دیُت نہٕ أمۍ کُلۍ مےٚ کِہیٖنۍ کانٛہہ فٲیدٕ بِلکُل بِلکُل یورے ہَسا کھیٚنَم بِلکُل بِلکُل رۄپیہِ دَوہَن ہُتھ یَتھ مگر فٲیدٕ آو نہٕ کِہیٖنۍ اَمیُک کِہیٖنۍ کِہیٖنۍ تہٕ تۄہہِ ما گوٚو دِلَس یِم 35 ؤرۍیَن ہُنٛد یُس تۄہہِ محنت کٔرٕو تُہٕنٛدِس دِلَس منٛز ما گوٚو مےٚ گوٚو نہٕ یہِ تَرُن کِہیٖنۍ اچھا اچھا کیٛازِ یُس مےٚ اَتھ دۄہَے ٲسۍ لَگان ؤری پَتہٕ ؤری 30,000 35,000 30,000 رۄپیہِ بہٕ بَچوس أمۍ نِش تِکیٛازِ مےٚ نِش تُجہِ بَلاے اَکھ مےٚ نِش تُجہِ بَلاے اَکھ تِکیٛازِ بہٕ گوٚوُس آزاد یِتھ پٲٹھۍ گَرَس منٛز اَکھ بٮ۪مار چھُ آسان اللہ تعالیٰ بخشِن سارنٕے شفا ییٚلہِ یہِ واریاہَس کالَس بٮ۪مارٕے بٮ۪مارٕے چھُ آسان پَتہٕ کیٛاہ وَنان اللہ تعالیٰ کٔرِنَس وۄنۍ پَنٕنُے رحم چاہے وۄنۍ باپ ہو ماپ ہو اولاد ہو چھوٹا ہو یا بَڑا ہو
کیا ونا اللہ تعالی کرنے سو پانی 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 یاری ایتھے پر کر میچی پانی یاری کی کیا میں گلوڈی اسن میں میں گون اتار دوں میں تو صحیح سر یہ 5 تر ور کول چھ ہاں بالکل تو سے کہیں بالکل تم پتل تن تو گرو تھن سے گرو تھن ہاں بالکل یس چس دھوکہ کرو تو اس تن یہ دھوکہ ایم دھوکہ کو ذمہ دار چھ ایم دھوکہ ذمہ دار چھ گھر میں یہ میں ڈبلیکیٹ دوا سوچنا یہ میں دوا ڈبلیکیٹ اگر ایسی اگر ایسی یہاں یا تھا چھ اس پر اتی کرن تھی اس چھ یمے ونا چھ یہ دوا ہو گڑو کینسل یہ چھ سا اس چھ اگ دوا گسان چھ اگ بیمے چھ گان چھ بیاک اس چھ بون پن اس چھ با چھو تن چھ جی گو چھ مجبور پچ یوان تے کین پارس کو وری سوچ پیٹھ اگر اس دوا کیا یوکن گاسس کار چھ کام اس سڑی مکہ یا تا شما دچ رچ بوت پیچ تنیا چن کام کی دچ وچ بوت تنیا دچ ارت واری ہم کسی کام کرن مگر تمر پانو فائدہ ملا اسی تن ہاتھ تیم چھ پانو کیم چھ اچھا مہمان زوی صاحب تو چھ من ایم ذمہ دار چھ سرکار بالکل اگر سرکار چھ ایم سرکار کیا چھ ذمہ دار یم ساتھ ٹی وی اس دوا چھ کیت از مال چوش کو جس کتا سوزو کونجا وچھ یم ساتھ یم کہ بہ دوا چھ کیت یہ کتا اس لائی انس بکو تا کرو است برداشت وچھ اگ زمین دار کوتھ کر برداشت حالا کہ یہ کن میں اون کی 10000 روپے چھ لیٹر 10000 روپے چھ لیٹر 7000 روپے چھ لیٹر سوچ میں چھ من ہندی فلاس پر چھ من سائنا دان چھ من شت یہ دوا جناب جس کی دوا چھ سوچ انا کال چھ اگ میں سوچ دک لاش سائنا چھ مال اس پتہ دوا چھ ختم ٹی وی ون پیٹ ریڈیو ون پیٹ یوٹیوب ون پیٹ صرف ایڈورٹائز چھ اس چھ کی سا یہ دوا چھ کی سا یہ دوا چھ کی سا یہ افسوس یہ انسان دوا چھ زمین دار خطر افسوس تے بے دوک یہ ان پڑھن اس کار لوگمت باقی شن کی چھ تو یہ سمنن ہیس تم ذمہ دار اس سرکار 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 گورنمنٹ ہاں بالکل سرکار گورنر صاحب اگر گورنمنٹ تو ہے کا قدم بالکل آج چھ یو ٹی صحیح آج چھ گورنر صاحب بالکل تم سن زی حکومت چھ بالکل یمو بنومت ام خاطر ڈپارٹمنٹ تک ناؤ ہارٹیکلچر تھی کر سا ان کلین ہن دیکھ ریکھ تھی کر سا گھو سا گروورس نش تمس وچ کلس کیا تکلیف کلس کس دوا چھکن بالکل بالکل کھاد کر تر گڑے کرس کر گاس کر ژٹن وغیرہ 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 مے ون تس ام اس تھی ونان ذمہ دار سرکار تم بنومت محکم ہارٹیکلچر سرکار ام ذمہ دار وچ حض ٹی وی کنڈس گورمنٹ ریڈیو سٹیشن کنڈس یہ گورمنٹ بالکل کیا اس کرنا ایڈورٹائز بالکل ایڈ یہ گورمنٹ خطا بالکل ایڈس ملان پہ کیا پتہ آئی کران کیا کران پہ زمین دار پھساوان ات گو یہ پیرسٹمال دیو سا کل دس یہ انسان دوا انسان دوا جتنی یور اصل کی بالکل کیا کلو دوا یہ سر یہ انسان اکس سوال جواب یہ سون یہ میو صنعت تقریباً 70-80% لوگ وابستہ پرسنٹ یہ ماں یہ ختم کرنے خاطر سازش کا سپدان کہ یہ کلو گھس ختم گھن اہن کیا بہ بس سوال پرسان بہ زن گئی نی سازش تاز آج اگر میں یوتا کال زہ دم اور ات ونان سو اندر اندر دشمن کیا پتہ اس کس دشمن آج اچھا مے ون تو حضرت صاحب یہ گسا وہ تحقیقات گھس بالکل کن کہ مجرم گسا باضابطہ خلاف اگر وہ مے چوٹ اگر وہ باقی تم گھس بچی بالکل مے کور مے آ پنس دماغ من یہ ذہن نسا مر ان شاء اللہ رحمان مے دب العالمین ونس تم فائدہ ایگریکلچر سو یوکن تھی مس پور امید رب العالمین مگر باقی تھی گھس بچ تمہیں گھس نا انصافی یور یور گھس بہن نا سا مے سا کور بہن کر سا یہ فان نا نا یہ تم پنس دماغ پانس تھوت تسا ہے مے یت پہ کر امس کیا دلیل گئی
بہٕ چھُس یہِ پوٚز وَنان کِنہٕ یہِ چھُ اَپُز وَنان چھُنہٕ حظ حضرت صٲب أسۍ واتناوو برابر یہِ معاملہٕ سرکارس تانۍ اِنشاء اللہ رحمٰن أسۍ کرو گورنر صٲبس تہِ أپیٖل ڈِپٹی کٔمِشنر بارہمولاہس تہِ أپیٖل ڈِوِجنل کٔمِشنر صٲبس تہِ أپیٖل کٔمِشنر سیکرٹری جموں کشمیٖر یوٗ ٹی کِن تہِ أپیٖل یَتھ معاملس چھُ تحقیقات طلب ییٚمِکۍ ذِمہٕ دار کٕم چھِ تِمن گوٚژھ سزا باضٲبطہٕ یُن دِنہٕ یُس یہِ سٲنۍ یہِ میوٕ صنعت چھُ یہِ کیازِ گٔیے شِکار سٲرسٕے ہِنٛز شِکار یہِ کیازِ آیہِ تباہ کرنہٕ بِلکُل یہِ چھُ میٲنۍ تہِ أپیٖل سرکارس کہِ یَتھ ہسا گوٚژھ تحقیقات گژھُن تہٕ لِہاظا ٲسِن آز اِجازت مٲلِس صٲب السلام علیکُم